अस्सलाम वालेकुम प्यारे बच्चों, चूँकि आज हाट पर तो आज पर स्ट्रक्चर ऑफ हाट, स्ट्रक्चर ऑफ हाट, चूँकि हाट इसमें राह कि आसान ऑन एन एवरेज जस्ट लाइक क्लोज्ड फिस्ट आसान ये like closed fist about 300 grams in case of males and 250 grams in case of females. Your heart is basically she asani dun part and must divide gumbut dun hasan mas right left akshat left byakshat right چونکہ یم سے چھ دون حصن مز آسا گوم ڈیوائیڈ سیپٹم سیت تم سیت سیپٹم یت اس ونا چھ ایٹرو وینٹرکولر سیپٹم کیونکہ اس من سیپٹم چھ یت کھن چھ یم سے چھ ہارٹس کچ زہس گسا فردر چھ پت یم سیپٹم رائٹ سیپٹم تہ لیفٹ سیٹ ٹیپنس چھ آسان ز چیمبر یت رائٹ سیپٹم چھ پنن ز چیمبر لیفٹ سیپٹم چھ پتہ فردر ڈیوائڈ آسان گومت دون چیمبرن مز چونکہ اس یت پنن چیمبر چھ یہ گو رائٹ یہ رائٹ تو یہ لیفٹ چونکہ تم پتہ یہ سیپٹم اس پارٹ آف دس رائٹ پارٹ آف دا ہارٹ یہ ڈیوائڈ گومت دون چیمبرن مز اکھ گومت یہ ایٹریمس مز ایٹریم تو بیس گومت یہ وینٹرکل ٹھیک اتھے پہ یہ ایٹریم تو وینٹرکل اس تر فکری کہ اس ہسا ہارٹ تیل ہسا ات و ٹوٹل ٹور چیمبر زس ایٹریم ایٹریا تو زس وینٹرکل اس ونو ہارٹس ہس کچھ چیمبر فور چیمبرس ٹو ایٹریا اینڈ ٹو وینٹرکلس ایٹریم رائٹ ایٹریم تو لیفٹ ایٹریم اس ونو یہ گو لیفٹ ایٹریم یس گو رائٹ ایٹریم یس گو لیفٹ رائٹ وینٹرکل سوری رائٹ وینٹرکل یس گو لیفٹ وینٹرکل اس تر فکری کہ ہارٹس کچھ چیمبر ٹور چیمبر تم مطلب گو زچ ات ایٹریا ایٹریا مینس پلورل آف ایٹریم ٹو ایٹریا رائٹ اینڈ لیفٹ اینڈ ٹو وینٹرکل رائٹ اینڈ لیفٹ سو أکس ہارٹس کتیاں انسان سنس ہارٹس ٹور چیمبر ٹھیک رائٹ ایٹریم لیفٹ ایٹریم رائٹ وینٹرکل لیفٹ وینٹرکل ٹو ایٹریا اکھ ایٹریا دوشنہ سائڈ بیاکھ لیفٹ سائڈ اس ونو اس ہارٹ آسان ات یم پٹھم ز کھن کھوری سائڈ تو دشنہ سائڈ یمن چھ ونان ایٹریم اپر ٹو چیمبرس آف ہارٹ آر کالڈ ایٹریا اپر ٹو چیمبرس آر کالڈ ایٹریا ٹھیک لوور ٹو چیمبرن کیا ونو اس تیل لوور ٹو چیمبرس آر کالڈ وینٹرکلس lower two chambers are ventricles ठीक छ गव हेरियम ज चेंबर इम हार्ट अस अगर तो हार्ट कुन साथ हार्ट उछु कडबार छ मारिन इस या पूजन दुकान पर छ आसन तो एक कुछ पूज पूज सासन ते में से के तो हार्ट अस गुस है तिम पाथे के तो तत
ڈِسیکٹ کٔرِتھ تَتہِ پٮ۪ٹھ ہیٚکِو تُہۍ آرام سان وٕچھِتھ اَمِکۍ ہیٚرِم زٕ چیمبَر تہٕ بٔنِم زٕ چیمبَر. ہیٚرِم زٕ چیمبَر یِم تۄہہِ لَبَن دُشنہِ تہٕ کھوورِ سایڈٕ تِمَن چھِ أسۍ وَنان ایٹرِیا تہٕ بٔنِم گٔے وٮ۪نٹرِکلٕز. ٹھیٖک چھا؟ چوٗنٛکہِ وٕچھُن اَسہِ کہِ یُس ہَسا یہِ ایٹرِیا تہٕ وٮ۪نٹرِکَلٕز یِم ژور کھنٛڈ چھُ یِمَن کیٛاہ کٲم چھِ. یُس یہِ رایٹ أسۍ لیکھو ییٚتٮ۪ن یُس رایٹ ایٹرِیَم چھُ, رایٹ ایٹرِیَم یا گۄڈٕ لیکھو أسۍ یِم ایٹرِیا چھِ آسان, یِم رایٹ ایٹرِیَم یُس چھُ کہِ دُشنہِ یوکُن تھٲیِو تُہۍ دھیان, رایٹ ایٹرِیَم چھُ رِسیٖو کَران بٕلَڈ فرٛام ڈِفرَنٛٹ پاٹٕس آف دَ باڈی, جِسمٕکۍ مُختلِف حِصو پٮ۪ٹھ چھُ خوٗن یِوان, سُہ چھُ گژھان کَتھ منٛز, رایٹ ایٹرِیَمَس منٛز. ٹھیٖک چھا؟ گوٚو جِسمُک یُس تہِ خوٗن یِوان چھُ سُہ چھُ اَژان رایٹ ایٹرِیَمَس منٛز. ٹھیٖک چھا؟ رایٹ ایٹرِیَم کیٛاہ چھِ کَران, رِسیٖوٕز دَ بٕلَڈ. مگر کُس بٕلَڈ؟ رایٹ ایٹرِیَم چھُ رِسیٖو کَران بٕلَڈ, مگر کُس بٕلَڈ؟ یہِ چھُ آسان ڈی آکسِجِنیٹِڈ بٕلَڈ. یہِ چھُ آسان ڈی آکسِجِنیٹِڈ بٕلَڈ. یہِ چھُ ڈی آکسِجِنیٹِڈ بٕلَڈ رِسیٖو کَران, ڈی آکسِجِنیٹِڈ بٕلَڈ. أسۍ وَنو رایٹ ایٹرِیَم چھُ کَران رِسیٖو تیٚلہِ اِمپیور بٕلَڈ, ڈی آکسِجِنیٹِڈ بٕلَڈ. گوٚو خوٗن چھُ جِسمٕکیو مُختلِف حِصو پٮ۪ٹھ یِوان, گژھان چھُ جمع کَتھ منٛز, رایٹ ایٹرِیَمَس منٛز. کَتھ آیہِ سَمٕجھ؟